ہا، نہ سلیمہ، بہٕ ما چانیو أچھو وٕچھان؟ نہ ییٚتہِ کیٛاہ دٔلیٖل یَتھ شِکَس لد پٲرِس؟ نہ یِمَے چھِ سٲری درٛۄڑان ننوارٕے، چپنہِ ترٛاوان أتھۍ، یِمَے چھِ مسجدن کُن دوران، خٲرٕے چھا یِمن؟ نہ یِم نَے زانٛہہ ٲسۍ نہٕ مسجد کُن نظر دِوان، آز کیٛاہ دٔلیٖل یِمن؟ نہ وٕچھان چھَکھ نہ، ییٚتہِ زَن بوچہِ علاوٕ یِمَے چھِ تِتھَے کٔنۍ درٛۄڑان، یُتھُے یِمو بانٛگ بوٗز، خٲرٕے چھا یِمن، کیٛاہ دٔلیٖل؟ یِم چھا تِمَے لوٚب؟ نَے نارٕ ترٛٹھ چھَکھ سلیٖمہ، بوٗزتھا؟ سلیٖمہ، یِم ہے گٔے تِمٕے لُکہ، یِم ماہِ رمضانس چپنہِ تہٕ وگو چھِ ژٹان مسجدن منٛز، بوٗزتھا؟ باقین دۄہن ہے چھِ گژھان غٲب، زن چھُکھ تصرُف دار اژان، بوٗزتھا سلیٖمہ؟ یُتھُے ماہِ رمضان مۄکلان چھُ، تیُتھُے ہے چھُ گژھان غٲبٕے، زن چھکھ رانٹسٕے نِوان تُلِتھ۔ ترٛٹھ ہے چھکھ پیٚمٕژ۔ یِم ہے چھِ کران یہِ ماہِ رمضانس کران عبادتہ، پران نمازا ترٲوی، روزان روزدرا، کران افطارا۔ پتہٕ نہ ہے چھِ أتھی یِوان، پتہٕ ہے چھِ گژھان غٲبٕے۔ نہ حلیمہ، تہِ ہے چھِ پوٚز، حقیٖقت ہے چھِ چٲنۍ کتھ، بوٗزتھا؟ مگر سون خاندان وٕچھتہٕ، نہ تِمے دۄہے چھِ کران اپشگُن۔ تِمے چھِ کیٛاہ تام نَیے شۄگلا، بہٕ چھَس دَپان تِمن کیٛاہ دٔلیٖلا چھِ۔ نہ وٕچھان چھَکھ نہ، ماہِ رمضانسٕے منٛز چھِ تِم دۄہے کران اپشگُن۔ نہ منٛزٕ چھِ کھٮ۪وان سُہ گدراش چِپٕس۔ میون خاندار سُہ چھُ کران ناس۔ نہ نیٚچو میون سُہ چھُ چٮ۪وان تَموکھ، سِگریٹ تہٕ۔ بہٕ چھَس دَپان کَتھ بَلاے لٲگۍ اَسہِ یِمو۔ نَے ماہِ رمضانَس منٛز ہاے اوس یِوان لُکَن گاش۔ نَے لَگہِ بَلاے یِمَن چھُ مےٚ باسان ماہِ رمضانسٕے منٛز گژھان گاش۔ یِمَن نَے یِوان أتھۍ کِہیٖنۍ تہِ۔ گَرا آسان میوٗزِک بوزان، گٮ۪وان، دِوان کرٛٮ۪کہٕ۔ نَے گوٚوُکھ کیٛاہ ماہِ رمضانسٕے منٛز؟ سٲنِس خاندانَس نَے چھے نہٕ تَمہِ پَتہٕ تہِ کٕہٕنۍ فرقٕے پٮ۪وان، بوزتھا؟ تِمَے چھِ پٔزی دۄہلہِ کھاو خاندان۔ گوٚبرا، آز پیوٚو مےٚ بٲتا اکھ یاد واریاہ کٲلۍ بعد، بہٕ اوسُن یہِ ژھانٛڈان سنہٕ 82 پٮ۪ٹھ، بوزتھا؟ بٲتھ چھُ یِتھ کٲٹھۍ زِ اگر تم نہ ہوتے۔ مول، نہ گوٚوُے کیٛاہ ژےٚ؟ رمضانس منٛز تہِ چھُے نہٕ ژےٚ یہِ ٲس بیٚہوان کِہیٖنۍ نہٕ۔ نہ یَتھ بٔٹوٕ چٲنٛٹِس دِزِ ہا ٹیب۔ مول، گوٚوُے کیٛاہ ژےٚ؟ روزدٲری چھےٚ، روزدٲری منٛز کُس چھُ گٮ۪وان؟ یہِ گۄناہ چھُ۔ نہ مولہٕ، کران کیٛاہ چھُکھ ژٕ؟ أسۍ ہے روزدار چھِ، تَمہِ پَتہٕ تہِ چھُکھ ژٕ گٮ۪وان، کرٛٮ۪کہٕ چھُکھ دِوان۔ گوٚبرا، گوٚو ژٕ چھُکھ مٲلِس وَنان دَم گٔژھنُے، ہا؟ اَمے موٗجوٗب کَریو مۄکھا مےٚ ژٕ پٲدٕ أڑِ ژَٹہِ۔ ہا؟ یہِ چھُکھ وَنان دَم گٔژھنُے، گژھان کیٛازِ چھُے نہٕ؟ گوٚبرا، کیٛاہ گوٚوُے ژےٚ کیٛاہ؟ مٲلِس کیٛاہ چھُکھ ژٕ وَنان؟ نہ مول، تَلو یُکُن وٕچھ، نہ ژےٚ کیٛاہ دٔلیٖل؟ مول، ژےٚ مو کبھی خوشی کبھی غم موٗوی وٕچھمٕژ؟ نو ژٕ أتھی اِموشنل گژھان، أتھی کرٛٮ۪کہٕ دِوان، أتھی گٮ۪وان۔ مول، مےٚ وَنیومَے سیوٚدُے، دوٚپمَے زِ آز چھُ ماہِ رمضان۔ مول، آز ہاو چھُ گۄناہ یہِ کرٛٮ۪کہٕ دِنہِ بٔلۍ فضوٗل ہنٛگتہٕ منٛگَس پٮ۪ٹھ کَرُن پَنُن پان خۄشِک۔ اَمہِ کھۄتہٕ ہاو چھُ مولہٕ بہتر اگر أسۍ عبادت کَرو، قرآن پَرو، نٮ۪ماز پَرو۔ بوزتھا مول؟ نو تَمہِ سۭتۍ ہاو چھُ اِنسان ٹھیٖک روزان، اللہ تعالیٰ تہِ ہاو چھُ رٲضۍ گژھان۔ نو مول، مگر ژٕ چھُکھ میٲنۍ کَتھٕے نِوان غلط۔ گوٚبرا، مٲلۍ جنت گارن اوس مےٚ ووٚنمُت، دوٚپمُت اوسُن زِ گٮ۪وان ٲسۍ زِ، بوٗزتھا؟ اَوَے چھُسَے بہٕ گٮ۪وان۔ دوٚپمُت اوسنم زِ اَمہِ سۭتۍ چھِ گژھان غم دفٲیی۔ بیٚیہِ نہ گوٚبرا کِہیٖنۍ۔ مول، مگر مےٚ گوٚو احساس۔ مول، یہِ ہسا چھُ روزدٔری، مگر أسۍ نہ چھِنہٕ ہٮ۪کان یِم 30 دۄہ تہِ دٔرِتھ کِہیٖنۍ۔ أسۍ حظ چھِ یَتھ ماہِ رمضانَس منٛز تہِ کران بے ادبی۔ أسۍ حظ چھِ مولہٕ یَتھ ماہِ رمضانَس منٛز تہِ گٮ۪وان آسان، بٲتھ آسان وَنان، دۄہلہِ خاو روزان۔ مولہٕ، یہِ چھُ غلط گژھان، یہِ چھُ غلط، یہِ چھُ غلط واریاہ۔ گوٚبرا، احساس کوٚرُتھ مےٚ ژےٚ، مگر ژٕ چھُکھ پوٚز وَنان۔ یہِ بٲتھ وٲتھ شگیرہ وغیرہ گوٚو أزکہِ پٮ۪ٹھ سٲلِم کَرُن بنٛد۔ بوٗزتھا گوٚبرا؟ اَے لَگیو بَلاے مولو۔ گوٚبرا، ژےٚ ووٚنُے مےٚ گۄڈٕ پٮ۪ٹھَے توٚت ٲسۍ زِ نہٕ کھٮ۪وان۔ نو پوٗرٕ کَتھ بوز گوٚبرا۔ میٛانہِ وَننُک مطلب اوس زِ یہِ بٲتھ وٲتھ گوٚو وۄنۍ، یہِ گوٚو اولڈ ؤرجن۔ وۄنۍ گوٚو سیوٚدُے ڈی جے بوزُن۔ بوٗزتھا؟ وۄنۍ گوٚو یہِ بٲتھ وٲتھ سٲلِم کَرُن۔ مول، مگر ژٕ ناو کِہیٖنۍ۔ مےٚ ہا باسیو زِ ژےٚ گوٚوُے احساس، مگر ژٕ ہاو تَتہِ تہِ تیُتھُے۔ دَپان ہوٗنۍ لوٚٹ بَریوکھ قندیٖلَس، مگر سُہ ہاو درٛاو مولہٕ تَتہِ تہِ ہوٗنۍ لوٚٹُے۔ سٲنِس یَتھ خاندانَس ناو گژھِ کِہیٖنۍ، یَتھ ناو اَندِ بِلکُل تہِ کِہیٖنۍ۔ یَتھ ہاو چھُ گۄڈٕ ختمہِ شریٖف پَرُن یَتھ سٲنِس خاندانَس ہاو، اَتے ژَلہِ یَتھ سٲنِس خاندانَس شرٛاپ۔ بوٗزتھا مول، نَتہٕ ہاو چھُ اَسہِ بُمبرِ روزُن یِتھَے کٔٹھۍ، دربہٕ دٔرۍ تہٕ حالہِ حٲران۔